گٔیَم لاسٹہٕ وۄنۍ۔ ہے، آزے ہاوَے، دِ نظر کوٗتاہ سَنٮ۪ر چھُ۔ ژٕ نَے یِکھ نہٕ أتھۍ، چٲنۍ تان نَے یِن نہٕ أتھۍ۔ آز حظ گٔے معٲفی۔ ہے، آز نَے دِمَے نہٕ ہرگِز تہِ معٲفی۔ آزے گٔیَکھ ژٕ ییٚتے ژھٕنٕنۍ ڈُلہٕ۔ ہسا کتر حظ کھسی، ہسا کتر حظ کھسی۔ ہے، ٹھٔہر ژٕ۔ ہتو میانہِ خۄدایو۔ ہتو خۄدایو۔ ہے بابا، نہ گۄڈٕ کتر ہوش، نوشا مور۔ ہتے لگے، یہِ ہیٚتھ مَرِ۔ ہتے لگے، ٹوٗکٕر ہیٚتھ مَرِ۔ ٹوٗکٕر ہیٚتھ مَرِ لگے، نیرِ۔ ہے دفا۔ بہٕ چھَس دَپان، وۄنۍ کَتٮ۪تھ کَڑٕ بہٕ یہِ میٚژ سیرِ یَتھ دانَس کیُتھ؟ کھسہٕ ہا ہیوٚر کُن تہٕ اورٕ چھُ خطرٕ، اگر لَمہٕ ؤسِتھ تہٕ پَتہٕ روزِ دان تہِ أتی تہٕ میٛانہِ چھَنہٕ پَتہٕ کَتھَے، مےٚ کُس تُلہِ۔ وَلہٕ وۄنۍ کَڑٕ بہٕ ییٚتی، وۄنۍ کیٛاہ، وۄنۍ نیرِ نا مےٚ کیُتھ یہِ میٚژ سیر۔ آ، یَتھ تہِ چھِ پرٛاے، یہِ تہِ چھےٚ کَم دٔر گۄڈٕ۔ او میانہِ خۄدایو، ہتو میانہِ خۄدایو، ہتو لاشو۔ ہو میانہِ خۄدایو، لاشو۔ ہتو تریشو گٔژھٕم، ہتو تریشو گٔژھٕم۔ ہتو میانہِ خۄدایو، ہتو یہِ کُس تاوَن، ہتو یہِ کتیو پٮ۪ٹھ ؤژھٕنۍ بالہٕ پٮ۪ٹھ ڈُل ڈُل۔ ہتو زٲنب چھکھو۔ ہتو ژٕ مے چھکھ سلیٖم۔ ہتے سۄلٕے چھس۔ ہتے آزے کریس، کِسرے کریس آز قتل۔ ہتے آزے کرینس قتل۔ ہتے پیوے میٲنِس مٲلِس ماجہِ تاوَن، ہتے بتہٕ تاوَنے اوسُکھ۔ ییٚمۍ بتہٕ کٲفِر گرس لٲگِس۔ ہتے بال بالے بچٲیِس۔ ہتے موج۔ ہتے سلیٖمے، بہٕ حظ چھُس دپان، کٔمِس بلایہِ سۭتۍ لٔجِکھ ژٕ تہِ؟ ہتے سلے، ژٕ وَن تہٕ مےٚ دٔلیٖل کیٛاہ؟ ژٕ کَتہِ وٲژٕکھ اورٕ؟ ہتے زٲنہٕ آپے، ہتے بادام چھانہِ ہے کھژے، تٔمی ہے کٔڑٕس۔ ہتے غلطی پیوٗنٛتُے گوٚم، أتھۍ پٮ۪ٹھے ژھٕننَس بالَس ڈُلہٕ۔ ہتے تاوَن زَدنے، بچیکھے لوٚگُے مےٚ کُنہِ۔ ہتے زٲنہٕ آپے کَسٕے لَگہِ ہا، تھوڑا آیام توا۔ آ، نَے بٔڑ ڈوٗنۍ ہَچِنۍ کھوتہٕ چھَس۔ أمِس چھے کِسرِس پتہ، وَلو وۄنۍ بہٕ چھوٚٹنَے۔ ہتے زٲنہٕ آپے، أمِس چھے کِسرِس پتہ، یہِ ژھٕنہِ مےٚ بۄن تہٕ یہِ مَرِ۔ ہتے کۄسے سٔل مَرِ ہَس۔ مےٚ ہاے ژھُنُے زورٕ پتہٕ پان ڈُلوَن ڈُلوَن۔ اَتھ ہیٚیی 50 رۄپیہِ شہرس منٛز آٹوٗ وول۔ مےٚ ہاے آوٕے کُس مَزٕ یوٚتَتھ تانٮ۪تھ۔ ہتے سلیٖمٕے، بہٕ حظ چھَس دَپان، ژٕ حظ چھَکھ برابر ڈوٗنۍ ہیوٚٹے۔ ہتے وۄنۍ حظ چھَس لاگان۔ ہتے اگر نہٕ یہِ بُتھ تہِ کَرٕ، ہتے مےٚ تھٲے نہٕ یہِ بقایات کینٛہہ۔ نہ بِن سلیٖم، یہِ بِن چھُ چونُے کلیجہِ۔ ہتے زٲنہٕ آپے، ہتے ژٕ وٕچھکھ کِسرِ کتٮ۪تھ دِژٕس بہٕ بۄن دٲرِتھ۔ ژٕ تہِ آمٕژ أزۍ میٚژِ بٔکِس۔ ہتے اَدٕ کیٛاہ؟ یٔژ کٲلۍ گوٚو مُلاقات۔ ہتے تہِ تہِ حظ چھُ پوٚز سلیٖمے، اَدٕ کیٛاہ، اَسہِ ہا گوٚو یٔژ کٲلۍ مُلاقات۔ مگر یہِ وَنتَم، کِسُر کوٚتُے گوٚو پانہٕ؟ ہتے أکیٛاہ آسہِ اَڑٕ ژوٚٹے آسہِ أکیٛاہ پَکان اورٕ ترٛپال کھنٛڈ ہٮ۪تھ۔ ہتا سلیٖمہ، بہٕ ہا نیرے تیٚلہِ لگیو، سُہ حظ چھُ پتہٕ ونان، ژٕ چھِ ہن یہِ رٹان کتھن۔ مےٚ تہِ آو وۄنۍ تھرٕ گژھان، یہِ زن مےٚ ہاو کھوژ، مےٚ آو باسان یہِ زرٲیِن یہِ۔ ہاو سلیٖمہ، بہٕ ہا نیرے وۄنۍ۔ نو زٲنہ، وٕچھ کمہِ بہانہٕ گوٚو اَسہِ مُلاقات، کتھٕ آو کرو، پتہٕ نو نیر پتہٕ اوٗرۍ۔ ناو، ناو سلیٖمو، پتہٕ حظ چھس بُتھِ لگان بٕے، پتہٕ چھکھ رٹناوان مےٚ تہِ۔ اہن، تُہنٛدٮ۪ن تہِ آو پتہٕ کھٔنۍ کھسان ہتو گرٛیکہِ۔ ژھُنیو تاوَن سُہ ہاو آوٕے، ہتو روزٕ کھٔٹِتھ۔ ہتو روزٕ کھٔٹِتھ۔ ہتو پکان ہو چھُے سلیٖمو۔ آوٕیو۔ ژھۄپہٕ۔ ہتو سلیٖمو کر ژھۄپہٕ۔ اور کیٛاہ چھُ وٕچھُن؟ تھاو نظر بۄن کُن۔ ترٛپال زۄڈ تہٕ لانٛگَے چھَنہٕ وٲجمٕژ۔ اَتہِ والہِ ہا شِکَس پَنٕنۍ۔ ہے، کُنُے فان اوس بادمَن کوٚرمُت۔ تَس سلیٖمو ژھۄپہٕ کر ژٕ۔ وۄنۍ رَٹناو گۄڈٕ مےٚ تہِ۔ ٹاٹھ صٲب! ہتہٕ حظ ٹاٹھ صٲب! ٹاٹھ صٲب! کرا کُلی ماز گٔیے مٔشِتھ۔ ٹاٹھ چھے، بہٕ حظ چھَس زِندَے۔